السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس وائرل ویڈیو کلپ یُس پوٗرٕ کشمیٖرس منٛز گٔے وائرل، تتھ متعلق کتھ۔ دوستو، یہِ وائرل ویڈیو کلپ کیٛاہ چھُ؟ اکھ گیس سلنڈر لایو بلاسٹ گوٚو، یہِ گوٚو لایو۔ دوستو، یہِ ہاونہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرائب کرنَے چھُو، یہِ تھٲیزیو سبسکرائب کٔرِتھ۔ چلو، تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ یُس بہٕ تۄہہِ سکریٖن پٮ۪ٹھ ہاوو۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ یتھ منٛز یہِ لایو گیس سلنڈر چھِ پھٹان۔ دوستو، وننہٕ چھِ یِوان یہِ سپدیو یہِ واقعہ کشمیٖرسٕے منٛز، مگر اَسہِ چھِنہٕ پتہ کینٛہہ کشمیٖرس منٛز کتھ ڈسٹرکس منٛز سپدیو، وٕنہِ چھِنہٕ یہِ کٲنٛسی پتہ، مگر یہِ گٔے راتہٕ پٮ۪ٹھ واریاہ وائرل سوشل میڈیاہس پٮ۪ٹھ۔ مےٚ ووٚن اتھ پٮ۪ٹھ بناو بہٕ تہِ ویڈیو۔ باقی دوستو، اگر تۄہہِ اتھ متعلق کانٛہہ انفارمیشن یا کانٛہہ راے آسیو، تۄہہِ آسیو پتہ یہِ کتہِ سپدیو یہِ واقعہ، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ نہٕ أمِس کٲشِر بٲے سٕنٛز چینل وٕنہِ سبسکرائب کرنَے چھُو تھٲومٕژ، یہِ کٔرۍزیو جلدی سبسکرائب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔